بُرزُہاما بُرزُہاما چھُ سۄ جاے ییٚتہِ سٲنۍ پرٛٲنۍ کٲشِر چھِ ٲسۍمٕتۍ بَسان یا یِتھ کٔنۍ وَنو سٲنۍ جدو اجداد چھِ ییٚتہِ ٲسۍمٕتۍ بَسان بُرزُہاما چھُ لال چوک سرینگر پٮ۪ٹھ لگ بگ 17 کِلوٗمیٖٹر دوٗر تہٕ یہِ چھَنہٕ 100-200 ؤری پرٛٲنۍ بٔستی ٲسمٕژ کیٚنٛہہ بٔلکہِ یہِ چھِ اَلہٕ پَلہٕ 500-600 ؤری پرٛٲنۍ بٔستی ٲسمٕژ بُرزُہاما چھُ دۄن کٲشرٮ۪ن لفظن ہُنٛد جوڑ بُرُز یُس زَن اکھ کُل چھُ تہٕ ہوم مطلب سۄ جاے ییٚتہِ لُکھ روزان آسن چوٗنٛکہِ کٔشیٖر ٲس اکھ سٔتیٖسر مگر تَمہِ باوجوٗد تہِ چھِ برونٛہہ کالہِ ییٚتہِ لوٗکھ ٲسۍمٕتۍ بَسان تہٕ یِم کَتھٕ چھَنہٕ یِوان یِتھٕے کٔنۍ وَننہٕ بٔلکہِ اَتہِ چھِ باضٲبطہٕ آثار مِلیمٕتۍ ییٚمہِ سۭتۍ أسۍ تِہنٛدِ روزنُک انداز چھِ ہٮ۪کان کٔرِتھ ٹی پیٹرسن تہٕ ڈی ٹیرا ٲسۍ زٕ انگریز یِمن 1913 منٛز امہِ جایہِ ہُنٛد پتہ لوٚگ 1960 پٮ۪ٹھ 1961 تام آیہِ یہِ جاے ٹی این خزانچی سٕنٛدِ صدارتس منٛز کھننہٕ تہٕ یتھ دوران پتہٕ اتہِ واریاہ قدیم آثار درٛاے یتھ منٛز تِمن انسانن ہٕنٛدۍ أڈجہِ کھانکھڑ تہٕ بیٚیہِ تِہنٛدۍ شِکار کرنٕکۍ سامان بیترِ ٲسۍ گۄفکرال گۄفکرال چھُ بیاکھ اکھ جاے ییٚتہِ ساسہٕ بٔدۍ ؤری برونٛہہ لُکھ چھِ ٲسۍمٕتۍ بسان گۄفکرال چھُ پُلوامہِ کِس ترٛال قصبس منٛز اکھ گام ییٚتہِ یِم قدیم آثار لبنہٕ چھِ یِوان یِم لوٗکھ چھِ کرٛالہٕ کٲم ٲسۍمٕتۍ کران تہٕ بسان لسان چھِ ٲسۍمٕتۍ یِمنٕے گۄفن منٛز ییٚمہِ کِنۍ تِمن گۄفکرال ناو چھُ پیوٚمُت اَتہِ یِم لوٗکھ وٕنکٮ۪ن بسان چھِ تِمو منٛز چھِ کینٛژھو گرو پنٕنٮ۪ن جدن ہٕنٛز کٲم زِنٛدٕ تھٲومٕژ تہٕ أتھۍ کرٛالہٕ کامہِ پٮ۪ٹھ چھِ پنُن گُزر بسر کران کٔشیٖر منٛز چھِ یِم زٕ پرانہِ بستی آسمٕژ اکھ گٔے بُرزُہوم یۄس اسہِ پٔتمِس ویٖڈیوس منٛز تۄہہِ ہٲو تہٕ بیاکھ یہِ گۄفکرال تہٕ وننہٕ چھُ یِوان زِ یہِ چھِ بُرزُہامہِ کھۄتہٕ تہِ پرٛٲنۍ بستی ٲسمٕژ یہِ جاے آیہِ 1961 منٛز اے کے شرما سٕنٛدِ صدارتس منٛز گۄڈنِچ لٹہِ کھننہٕ ییٚمہِ پتہٕ تِمن یہِ پتہ لوٚگ زِ اتہِ چھِ الہٕ پلہٕ 500-600 ؤری برونٛہہ لُکھ ٲسۍمٕتۍ بسان بُرزُہامٕکۍ پٲٹھۍ چھِ اتہِ تہِ یِم بجہِ کنہِ یِم امہِ کتھِ ہُنٛد ثبوٗت چھِ دِوان زِ یِمن دۄن جاین چھُ کیاہ تام واٹھ پانہٕ ؤنۍ اوسمُت تہٕ عام لوٗکو مُطٲبق چھِ یِم کنہِ پانڈوو انِمژٕ